ٹھیٖکھٕے ہے؟ آ، بہٕ تہِ ہے ٹھیٖک۔ ژٕ چھَکھا ٹھیٖک پانہٕ؟ ہے، مےٚ باسیٛو، ہے، پَگاہ یِمو تیٚلہِ سَمکھٕنۍ۔ ہے، کوٚت باسیٛو یِمو سَمکھٕنۍ؟ اَما سَمکھٕنۍ۔ ہے، ووے، تُہۍ یِیِو کَتھ منٛز نہ سا پھَٹنووُتھ۔ ژٕ وَن مےٚ، ژٕ گژھکھ ہے، کیٛاہ، یہِ کیٛاہ وَنان ژےٚ؟ کُس ہو؟ ہَتاو مولو، ٹھیٖکھٕے ژٕ وَن مےٚ، یہِ کۄس؟ بہٕ گوس نا موٚنٛڈ۔ ہَتاو، ژےٚ دِمَے بہٕ بدل۔ سۄ ژٔج نا مےٚ ترٛٲیِتھ۔ اَوا، مےٚ کیٛاہ وَنان؟ ژٕ کیٛازِ بیوٗٹھُکھ یِتھَن کَرنہِ؟ دِمہٕ نہٕ بہٕ بوبہٕ، یہِ چھُ مےٚ پَنٕنۍ اَکھ۔ تو بوبا، مےٚ کَتھ لَگہِ بہٕ جوان۔ ژٕ گژھ سکوٗل۔ مےٚ ژٔج سۄ جہنم گارِنۍ خبر کَتھ ترٛٲوِتھ۔ ژٕ وٕچھ، یہِ کِتھ کٲٹھۍ آرام سان بِہِتھ ییٚتٮ۪ن، أمِس سکوٗل گژھُن۔ پَگاہ چھِ أمِس وردی اَنٕنۍ۔ بہٕ نیرَے۔ دَپان چھُ بوبہٕ، میرے لیے پری آئے گی، پری۔ اَکھ تو مٲلۍ تہِ دِتۍ اَز پوزار ووزار، فون وون، فون اَنیوُن اوترَے، 10-15 ساسَن اَنیوُن سُہ، کیٛاہ چھِ تَتھ وَنان، J2 کِنہٕ کیٛاہ، سُہ اَنیوُن 10-15 ساسَن اَنیوُن اوترَے۔ مےٚ باسان، تو یُتھ نہٕ سُہ تٔمِس سۭتۍ آسہِ لَڑان۔ اَما یہِ کیٛاہ؟ خبر کٔمۍ تھوٚومُت ییٚتٮ۪ن کینٛہہ تام نہ۔ آ، کینٛہہ تام مِلیو۔ اوہ، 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 اوہ۔ کیک شیک لٔڑ نا۔ ہے، کرٛش ہے۔ اوا، بہٕ آسے مول آمُت کرٛش، مےٚ چوب دِنہِ آوسے بہٕ۔ بہٕ کَتہِ آوُس مدد کرنہِ؟ کیٛاہ لٮ۪وان تو؟ ژےٚ پَیی کٔمۍ سُنٛد ترٛٲوِتھ؟ کٔمِس مولا؟ ہوٗنِس یُس تُہۍ، ژےٚ چھُس کران بہٕ ہِشی کَتھ، یَتھ اوس ہوٗن وۄنۍ لٮ۪وان أتھۍ۔ مگر یہِ کیٛاہ؟ مےٚ باسان یَتھ آسہِ مَزٕ نہ۔ کَم وٕچھان۔ آز گوٚو کیک کھٮ۪نُک شوق۔ یِمَے گَرٕ پَتہٕ آسان لٮ۪وان مٔنٛزۍ مٔنٛزۍ نہ۔ مَزٕ آو، دِلَس آو سکوٗن۔ بہٕ یِمَے گَرٕ، بہٕ کھٮ۪مَے، نیٚچوِس تھاوَن پَیی۔ اے، آسٮ۪س ہوٗن تہِ لیوٚمُت۔ اے، وَلہٕ بہٕ نیرَے۔ مَزٕ کیٛاہ چھُ؟ آہ، مَزٕ۔ وۄنۍ کیٛاہ چھُ پَگاہ سکوٗل گژھُن؟ ارمان تھاوو پوٗرٕ کٔرِتھ، پَتہٕ کیٛاہ یی کھٮ۪نہٕ؟ مٲلۍ ناو کٔری زانٛہہ ارمانٕے پوٗرٕ، ژٕ کَتھ کَرٮ۪س پوٗرٕ ہاو؟ کُس؟ ژےٚ کیٛاہ لوٚگُے کَرٕنۍ؟ کِہیٖنۍ نہ، بہٕ اوسُس کھٮ۪وان، بہٕ۔ ترٛاو یَلہٕ۔ ترٛاو یَلہٕ۔ ہَتہٕ ہے مےٚ پانَس تہِ، ٲسہٕ منٛز کٔڑِتھ۔ وٲے، رَٹہٕ، رَٹہٕ، رَٹہٕ۔ رَٹہٕ، رَٹہٕ، رَٹہٕ۔ بہٕ نہٕ کھٮ۪وَے وۄنۍ۔ رَٹہٕ۔ بہٕ نہٕ کھٮ۪وَے وۄنۍ۔ مَچھا۔ ہَتو مےٚ اَنے یہِ ہوٗنِس۔ ہُمِس أکِس پیٚیی۔ کٔمِس أکِس؟ ہُمِس أکِس۔ مےٚ کَر کھیٛاو اِنسانَن ژھۄٹھ۔ بہٕ چھُس کھٮ۪وان ہوٗن۔ تو ژےٚ سکوٗل چھُے گژھُن۔ اَسا بہٕ نیرٕ۔ سکوٗل یَپٲرۍ۔ بہٕ گژھٕ سکوٗل یَپٲرۍ۔ یہِ کھٮ۪وان بٲب۔ ہۄکھ اوس کھٮ۪وان پیسٹری، بہٕ کھٮ۪مَس بٲب۔ کَم وٕچھان، مےٚ چھےٚ یِوان تھۄکہٕ، گام چھَکھ مےٚ تھۄکہٕ۔ دَپان ہوٗن، یہِ أسۍ ہوٗنِس چھِ ترٛاوان، تہِ چھُ کھٮ۪وان یِہوٚے۔ بہٕ چھُس یِمَن پٮ۪ٹھٕ زیوٗٹھ مہ ہویان۔ اَتَے بوبا لَگہِ ہا وۄنۍ دِتھ، ژےٚ کوٚرتھَس بہٕ ختم۔ ژےٚ کوٚرتھَس بہٕ ختم۔ اگر بہٕ کَرٕ أمِس پرٛپوز، مےٚ باسان۔ اَما سَلا، یہِ کیٛاہ کھادِ بُہٕرۍ؟ کھادِ بُہٕرۍ پیٚیہِ ؤسِتھ۔ اَتو مورا۔ اَتو۔ اَتُے کَمر۔ کھادِ بُہٕرۍ آیہِ ؤسِتھ۔ یا وَلو زٔمیٖنَس۔ اَما سَلا۔ اُتُے۔ ہَتو مورا۔ ٹھیٖکٕے ہو۔ ہلاک چھُو کَران گۄڈٕ، پَتہٕ چھُ وَنان ٹھیٖک۔ مولا، یہِ کُس چھُو؟ کۄس ہو؟ یہِ کۄس؟ آ۔ یہِ کۄس؟ یہ میرے دل کا ٹکڑا، یہِ چھُ برٛوکن ہارٹ۔ یہِ دِ یوٗرۍ، یہِ دِ یوٗرۍ، یہِ دِ یوٗرۍ، یا پھٕٹہِ۔ أمۍ سُنٛد فوٹو تھاوو أسۍ۔ نہ، وَلہٕ یِو۔ ژٕ کیٛاہ کھٮ۪وان یہِ کھٮ۪وان؟ مےٚ چھُ سُے سُہ عٲدیُک۔ وَلہٕ زینان ؤٹرٕ۔ کۄس ہو؟ مےٚ وَلہٕ میٛانہِ وردی۔ ژےٚ کیٛاہ چھُے کَرُن؟ وردی چھِ اَنٕنۍ۔ تِمو گوٚژھُن فوجَس منٛز۔ نہ، وَلہٕ یِو۔ تیٚلہِ؟ مےٚ گژھُن سکوٗل۔ اَدٕ سکوٗل چھُ گژھُن، مےٚ کَتہِ دوٚپُے مہ گژھ؟ ہَتو وردی اَنٮ۪کھ نہ، ژےٚ کَتہِ کیٛاہ اوس؟ سۄ کَتھ لَگان، ژٕ وَن مےٚ۔ ہَتو سکوٗل گژھ سا۔ اَسہِ چھُ سکوٗل گژھُن۔ بہٕ ہٮ۪مہٕ اوٗرۍ وَدُن۔ سکوٗل گژھنَس، سکوٗل یِنَس نہٕ کینٛہہ۔ اَکھ بوے کَتہِ چھُے، اَکھ بوے؟ سُہ دَربٕدَر۔ سُہ اوسُے اوترٕ کھٮ۪وان، تٔمۍ اوس ہوٗنِس نیوٗمُت۔ سُہ اوسُس، تُہۍ چھِو یِمنٕے ہونٮ۪ن لٔگۍمٕتۍ پَتہٕ۔ نو، نو، یِمو کیٛاہ کوٚروٕ؟ کِہیٖنۍ نہٕ۔ نو، ژےٚ اوسُتھ ہوٚتہِ، بہٕ آوُس اَپٲرۍ، تَتھ اوس ہوٗن لٮ۪وان۔ یہِ اَکھ اوسُے یَپٲرۍ، دوٚپُن مےٚ نِیِو یہِ ہُمِس ٲسہٕ منٛز لیگ پیٖس کٔڑِتھ۔ ہَتو، اَتھ نا، یہِ کَتہِ اوٚنُتھ ژےٚ؟ ییٚلہِ تُہۍ چھِو مٔکٕرۍ، بہٕ کُس صاف چھُس، مےٚ کیٛاہ اوٚن ہوٗنِس کٔڑِتھ، سُہ اوس تٔمۍ درٛٮ۪کان۔ مےٚ کُس مَزٕ کھٮ۪نَس۔ وَن مولا، تو یہِ کِتھ کٔنۍ چھُ کھٮ۪وان ژٕ؟ یہِ گنی کباب کا سٹائل ہے بابا۔ کیٛاہ ژٕ وَنان وردی کیٛاہ تام؟ وردی آسان۔ بہٕ نہ چھے بوزنٕے یہِ ہن۔ نہ، ییٚلہِ وُنیُک تام اوسُکھ بوزان۔ تُہۍ ؤنۍتو مےٚ، تۄہہِ کیٛاہ گژھِوٕ؟ او، میٛانہِ وردی بیٚیہِ بوٗٹھ ہو، بہٕ کَتہِ کیٛاہ مانَے؟ گۄڈٕ میٛانَے۔ گۄڈٕ میٛانَے۔ او، گۄڈٕ میٛانَے۔ گۄڈٕ، أکِس مِنٹَس، أکِس مِنٹَس۔ تُہۍ ؤنِو مےٚ، ژےٚ کیٛاہ گژھِ؟ میٛانہِ وردی۔ اَدٕ نیران وردی۔ اَدٕ ژٕ دِکھ نا پونٛسہٕ۔ ژےٚ کیٛاہ چھُے اَنُن؟ بوٗٹھ تہٕ بیٚیہِ وردی تہِ۔ اَدٕ نیران۔ وۄنۍ کیٛاہ گژھِوٕ تۄہہِ؟ مےٚ وردی تہٕ بوٗٹھ۔ او، گۄڈٕ مےٚ، گۄڈٕ مےٚ۔ او، کیٛاہ ہو؟ او، گۄڈٕ۔ بوٗزِو، وردی گٔے پگاہ۔ اَوا، اَوا۔ تُہۍ چھِو کرناوان دۄہ کھۄتہٕ دۄہ ٹف۔ لڑٕ۔ چلو۔ تُہۍ موجے۔ تھٔکیو۔ تو تھٔکۍ واریاہ۔ اَسہِ کیٛاہ بہٕ سَتو واریاہ مٲلِس نا۔ اَتھ کیٛاہ واریاہ سَتو مٲلِس نا۔ کمر ومر پھُٹروو اَسہِ تٔمِس۔ آ، سُہ چھُ سانہِ خٲطرٕ خبر موٗزٕ، تٔمِس چھِ اَتھٕ وَتھٕ مۄکلیمٕتۍ حظ نا۔ پوٚز، پوٚز۔ وۄنۍ چھِ پننہِ اَوا، وۄنۍ چھِ پرٛٲنی۔ اَوا، پرٛٲنی وردی چھِ وۄنۍ موٗجوٗدٕے۔ تٔتھۍ کَرو زَڈ۔ اَوا، بیٚیہِ ؤری اَنو بہٕ بدل۔ آ، أمِس چھِ سٲنۍ آسان دَگ، بیٚیہِ چھِ آسان مٲلِس ماجہِ شُرٮ۪ن ہٕنٛز دَگ واریاہ۔ پوٚز، پوٚز۔ اَصٕل۔ آ، پوٚز۔ آ، پَکھ نیروا؟ نیروٕے۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وٕچھِو تُہۍ یہِ سون أزیُک نوٚو ویٖڈیو۔ اَسہِ چھِ سٮ۪ٹھاہ اُمید ویٖڈیو آسہِ تۄہہِ پَسنٛد آمُت، اور پَسنٛد سۭتۍ سۭتۍ کٔرۍزیو سٲنۍ چَنَل سَبسکرایب، لایِک، کَمٮ۪نٛٹ، بیٚیہِ کٔرۍزیو شِیر۔ بیٚیہِ کٔرۍزیو تَتھ پارٹَس کَمٮ۪نٛٹ یُس تۄہہِ خۄش آسِوٕ۔ تۄہہِ ہے کَمبَر پھُٹرووُ دو۔ یہِ حظ یہِ۔ اچھا، تُہۍ ٲسِو وَنان۔ کوٚت گٔیاوٕ؟ اَسہِ چھِ تُہٕنٛدِ سپورٹٕچ واریاہ ضروٗرت۔ یہِ گوٚو اِموشنَل۔